عشقٕکۍ آشیان۔ مانے قرآن۔ عرش وای کُرسی نشین امامت رہنما سوز خداے بندہ۔ عرش وای کُرسی نشین امامت، بوٗزِو رہنما، سوز خداے بندن۔ غور کرم مارکہ ہدایت، ؤنِو سایہ نور عالم۔ غور کرم مارکہ ہدایت، سایہ نور عالم۔ غور کرم مارکہ ہدایت عالم۔ واتنٲے احکامِ دین خاص و عام۔ ساجنو تہندِ۔ دوٚپنس، ادا، هل أتاك، هل أتاك۔ آشکارا چھُوا تَمہِ کُے صداے شجاعت بالا ستان گوٚو بدن۔ تھوو تٔمی دیٖن بار بار، ساجنو شفاعت۔ تھوو تٔمی دیٖن بار بار، شفاعت۔ روزِ رسالت ناتمام جانن بیہناوِ ہے حضرت تس پنٕنۍ۔ بیہناوِ ہے تس پنٕنۍ جاے۔ یِتھ پٲٹھۍ بیان کران، یہِ ساری کلام، اللہ تعالیٰ سٕنٛز رحمت سانٮ۪ن اولادن اصحابن سان۔ آمین۔ دپان، تۄہہِ چھُو یہِ آشکار، تُہۍ چھِو وٲقف زِ کوتاہ رُتبہٕ اوس خداوندِ کریٖمن عطا کوٚرمُت جناب امیر المومنین علیہ الصلوۃ والسلامس۔ سپُنُس عطا، هل أتاك، هل أتاك، هل أتاك، على الإنسان حين من الدهر۔ سورہ دہرٕچ آیہِ، دَپان، یہِ ہسا چھے أہٕنٛدسٕے شانس منٛز نزول سپُدمُت۔ کمہِ ساتہٕ؟ تۄہہِ چھُ بوٗزمُت واقعہ، ییٚمہِ ساتہٕ دۄہے حسنین بٮ۪مار گٔے، اِہِنٛدِ شفایابی باپتھ تھایَکھ نذر روزٕ۔ ییٚمہِ ساتَن یِم شفایاب سپٕدۍ، پتہٕ تھایَکھ روزٕ ترٛٮ۪ن دۄہَن۔ اما کٔمۍ تھایہِ روزٕ؟ جناب امیر المومنین علیہ الصلوۃ والسلام، فاطمہ زہرا سلام اللہ علیہا، حضرت فضہن۔ دپان ییٚمہِ ساتَن افطارُک وقت ووت گۄڈٕنِکۍ دۄہ، دسترخوان ترٛووُکھ غذا کھٮ۪نہٕ باپتھ، بارٕ پٮ۪ٹھ گوٚو صدا، بہٕ چھُس یتیٖم۔ دپان تُلُکھ، دِتُکھ أمِس یتیٖمس، پانہٕ کوٚرُکھ ژھرے آبہٕ سۭتۍ افطار۔ دوٚیمہِ دۄہ یِتھَے پٲٹھۍ دپان، حسبِ دستور افطارس وقتن، ییٚمہِ ساتن دسترخوان ترٛووُکھ، بیٚیہِ گوٚو بارٕ پٮ۪ٹھ صدا، بہٕ چھُس بۄچھِ ہوٚت۔ دپان، اَمہِ دۄہ تہِ دِتُکھ أمِس یِتھَے پٲٹھۍ پیا پاے ترٛٮ۪ن دۄہن، بہٕ چھُس اسیٖر۔ تَوَے یہِ صاحبِ کلام دپان، کیٛازِ نظر کٔرِتھ تٔمۍ سوٗم ترٛٮ۪ن دۄہن مسکیٖن، یتیٖم تہٕ اسیٖر۔ صلوات۔ دپان فوراً آو جبریٖل، یا نبی، خۄدا صٲب چھِ ونان، ژٕ گژھ پننِس جانشیٖنس جناب امیر المومنین علیہ الصلوۃ والسلامس۔ دوٚپُس، خۄدا صٲب چھِ ونان، مےٚ ہسا آیہِ سٮ۪ٹھاہ پسند یِم چانہِ روزٕ تھاونہِ، یِم بۄچھِ ہیٚتۍ، یِم اسیٖر، یِم یتیٖم کھیاوٕنۍ۔ اکھ صلوات۔ اور امہِ پتہٕ سپٕز یہِ آیت نٲزِل یِہنٛدِس شانس منٛز، هل أتى على الإنسان حين من الدهر۔ یہِ اوس خداوندِ کریٖمن بخشمُت رتبہٕ مولا جناب امیر المومنین علیہ الصلوۃ والسلام۔ بیاکھ صلوات۔ ؤنِو یہِ شیرِ ذوالجلال تھوٚد پہمتھ۔ دۄہ اَکہِ واز پران اوس شیرِ۔ دۄہ اَکہِ واز پران اوس، بوٗزِو پانہٕ، اوس شیرِ۔ دۄہ اَکہِ واز پران اوس شیرِ۔ سہلٕے۔ تانۍ بر ژاو مردا۔ مجالینو۔ تس خارنس۔ یِتھ پٲٹھۍ ترٛاوان چھِ، یِتھ پٲٹھۍ چھُنہٕ ترٛاوان۔ تس خارنس مجالے۔ صلوات۔ توتہِ دارِ ممبر واز پران مولایہِ متقیان جناب امیر المومنین علیہ الصلوۃ والسلام۔ خداوند ہٕنٛدۍ وصف بیان کران اتھ ممبرس پٮ۪ٹھ۔ دپان، تانۍ آو شخص اکھ لاران، یہِ چھُ زار زار ودان۔ گوٚو نزدیٖک ممبرس، ییٚتہِ تشریف فرما اوس سون مولا جناب امیر المومنین علیہ السلام۔ دپان، تیوٗتاہ چھُ ودان، یہِ شخص زار زار شاہ کھالُن والُن چھُ محال گژھان أمِس۔ تیوٗتاہ چھُ زار زار ودان۔ دپان، ییٚمہِ ساتن یہِ واز مۄکلو پٔرِتھ جناب امیر المومنین علیہ الصلوۃ والسلام عرض کران در خدمت جناب امیر المومنین علیہ الصلوۃ والسلام، اکھ صلوات۔ چھُ سٲیِل شاہس عرض کران، فریاد دِوان۔ کٔرِو صلوات۔ بہٕ چھُس زانٛہہ بوٗزمُت۔ بیٛاکھ صلوات۔ چھُ سٲیِل شاہس عرض کران، فریاد دِوان۔ محمد وآل محمد صلی اللہ علیہ وسلم۔ چھُ سٲیِل شاہس عرض کران، دِوان فریاد۔ چھُ سٲیِل شاہس عرض کران، دِوان۔ سیوٚدُے ؤنِو شیرِ خۄدا۔ داد بوزتم یا شیر۔ سخت۔ برٛونٛہہ بانگے۔ بیٚیہِ وَن حظ، چھُکھ ژٕ مُشکِل۔ ترٛٲیِو پَنٕنۍ مُشکِل، کیٛازِ مےٚ چھُ ناو مُشکِل کُشا۔ چھُکھ ژٕ مُشکِل کُشا، سخت مُہمانے۔ سانٮ۪ن مُشکِلاتن کرِ آسان۔ چھُکھ ژٕ مُشکِل کُشا، سخت مُہمانے۔ یا شیخ۔ بوزُن، یُتھُے بوزان چھُ، کانٛہہ چھُ دوستدارِ علی، تٔمِس ہسا چھُ سٮ۪ٹھاہ عزت واتناوان۔ یا علی، یا مولا، بہٕ حض چھُس تُہُنٛد غلام۔ ییٚمہِ ساتہٕ حض بوٗزُن، یہِ چھُ ولایت تھاوان، یہِ چھُ دوست تھاوان جناب امیر المومنین علیہ الصلوۃ والسلامس۔ مےٚ حض مولُن نیٚچوٗ، بیٚیہِ ژیٚٹِم بٲیِس شان۔ اما چھُ بیان کران جناب امیر المومنین علیہ الصلوۃ والسلام۔ دَپان ییٚمہِ ساتہٕ یہِ أمۍ سُنٛد مُشکِل چھُ بوزان، أمۍ سُنٛد مُصیٖبت چھُ بوزان، جناب امیر المومنین علیہ الصلوۃ والسلام کیٛاہ کوٚرُن؟ چیٖرس آفتاب وۄتھان زارگی کٔرِتھ۔ امیر المومنین علیہ الصلوۃ والسلام دپان، یہِ تہِ لوٚگ زار زار ودنہِ۔ امیر المومنین علیہ الصلوۃ والسلام تہِ لوٚگ زار زار ودنہِ۔ کیٛازِ چھُ ودان؟ کیٛازِ چھُ ودان؟ اوس جایہِ جایہِ اوٚش ہاران، یادے تہِ ونان پیوس کربلا۔ اوس جایہِ جایہِ اوٚش ہاران، تہِ ونان پیوس کربلا۔ کوتاہ چھُ ودان؟ اوس جایہِ جایہِ اوٚش ہاران، تہِ ونان پیوس کربلا۔ کوتاہ ودان کہِ أمۍ سُنٛد مُصیٖبت وٕچھِتھ، أمۍ سُنٛد بوے وٕچھِتھ، ییٚمہِ ساتہٕ یِم وٕچھِن شانہٕ أمِس جناب، یِمن کربلاہَس یاد۔ حض شاعر معاصر حضرت عباس سٕنٛدِ معصوم بہٕ أمۍ سٕنٛدِس گوٚبرَس کُن وٕچھِتھ شاعر معاصر آمُت سُہ علی اکبر نازِ یاد۔ تَوَے چھُ ودان زار زار اَتھ ممبرَس پٮ۪ٹھ جناب امیر المومنین علیہ الصلوۃ والسلام۔ کوتاہ چھُ ودان؟ زونُکھ ممبر پٮ۪ٹھ دِنُکھ پناہ، زونُکھ ممبر پٮ۪ٹھ ؤسِتھ یہِ۔ کوٗتاہ چھُ ودان؟ دوٚپُس، شاعر مقبول پتھر ممبرٕ پٮ۪ٹھ امیر المومنین فقیٖرن لیکھان۔ کیٛازِ چھُ ودان؟ جناب امیر المومنین علیہ الصلوۃ والسلام۔ نہ أکِس کِس پۄتہٕ مٲلِس بہٕ تحقیٖق۔ یِمن یاد، سۄ بے کسی یِہُنٛد نہ نبی علیہ السلام۔ کیٛاہ ودان؟ دوٚپُن پانو خوفُک سوار پھٔری پانو، یُتھُے وۄنۍ ما پیش یی کربلا، تمامٕے کعبے گوٚبرٕ فوجس۔ دوٚپُن پانہٕ گۄڈٕ آواز۔ یاد آس علی اکبر۔ یاد آس وقت، ییٚمہِ ساتہٕ علی اکبرن صدا دیُت پننِس بابس، السلام علیک یا بابا۔ میانہِ بابا ٲس مےٚ ٲخری سلام۔ دپان ییٚمہِ ساتہٕ آو اوترٕ ویرِ، اوترٕ دۄہہِ تھوٚو سلام کربلا۔ علی اکبرٕنۍ مقامس چشمہ مبارکہ تاج تھوٚو۔ اوے دوٚپُس، کمر مبارک۔ دپان وۄتھان پٮ۪وان، وۄتھان پٮ۪وان۔ اکبرا، اکبرا شاد۔ دپان ووت پننِس لولہٕ بُکس علی اکبرس نِش۔ اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن ساہ دِوان۔ علی اکبر وُچھُن ساہ دِوان۔ علی اکبرس وُچھُن نیزٕ آمُت جگرس۔ بابا! نیزن کوٚرتم جگر۔ بابا نیزس۔ امہِ نیزٕ سۭتۍ چھم دگ۔ جگرس چھم دگ۔ اما دپان کیٛاہ کرِ؟ بیٚیہِ ساتہٕ ییٚمہِ ساتہٕ کربلا مول ییٚمہِ ساتہٕ بیٚیہِ ساتہٕ کیٛاہ کرِ؟ دپان آلہٕ پننِس بابس نجف کُن۔ مُشکِل کُشا امیٖر المومنینس، کیٛازِ سُہ اوس پرٛٮ۪تھ کٲنٛسہِ مُشکِلس بکار یِوان۔ نجف کُن دیُتُن صدا، بابا، مےٚ چھُ علی اکبر مُشکِل۔ مُشکِلس کر یہِ حل۔ دپان کیٛاہ کوٚرُن؟ اتھ نیزس لوٚگ امام حسینن، تیٚلہِ نیزس لوٚگ۔ وۄنۍ چھُ مران نوجوان شاہ۔ مظلوم نا۔ کیٛاہ کوٚر مظلومِ کربلا؟ اے سومنٕے بھائی، وۄنۍ چھُ مران نوجوان شاہ۔ اوترٕ أمِس مٲلِس چھِ آسان اُمید، یہِ اولاد بنیم توبہٕ قہر۔ اما میانہِ اوترٕ، مےٚ کیٛاہ کرن وۄنۍ ژےٚ پتہٕ؟ مےٚ کیٛاہ کرن ژےٚ پتہٕ؟ ؤنِو یہِ گُر بالے، گُر بالے، مےٚ تہِ تیٖر تارن آمتہٕ کار۔ ؤنِو یہِ وٲلی نو مٲرِتھ مےٚ قبرِ کُن۔ کیٛازِ خوٗن چھُنا جٲری؟ خوٗن چھُنا علی اکبرس جٲری؟ مول کیٛاہ چھُس وَنان؟ کیٛاہ چھُس وَنان؟ اوترو، اَتھ بَٹہٕ وٕنہِ دارِ رَتہٕ زٕ۔